السلام علیکم فرٛٮ۪نٛڈز، welcome چھُ تۄہہِ میٛانہِ چَنلہِ منٛز بیٚیہِ اَکہِ لَٹہِ۔ اُمید چھِ مےٚ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ فرٛٮ۪نٛڈز، آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیَر مَٹَن کانتی۔ چلو بسم اللہ کٔرِتھ کَرو أسۍ یہِ بَناوُن شروٗع۔ گۄڈٕنٮ۪تھ چھُ مےٚ ییٚتٮ۪ن ماز نیُمُت۔ اَتھ چھُ لۄکٕٹۍ لۄکٕٹۍ پیٖسَن منٛز چھُ ڈِوایِڈ کَرُن۔ وۄنۍ ترٛاوٕ بہٕ یَتھ منٛز تیٖل گۄڈٕ 1 چمچہٕ لگ بگ، بیٚیہِ ترٛاوٕ بہٕ رُہُن یَتھ منٛز، یہِ کَرون أسۍ میرِنیٹ۔ بیٚیہِ کَرٕ بہٕ زامُت دۄد 1-2 چمچہٕ ایڈ، بیٚیہِ مصالہٕ، لیٚدٕر، بٲدیان پاوڈر، بیٚیہِ مرژٕوانٛگن۔ مرژٕوانٛگن کَرو پننہِ ٹیسٹ اکارڈِنٛگلی ایڈ۔ بیٚیہِ کَرو أسۍ کالی مرچ پاوڈر تہِ ایڈ، بیٚیہِ کَرو لیوٚمب اکھ ایڈ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وِنیگر تہِ ایڈ کٔرِتھ، لیوٚمب تہِ ہیٚکِو ایڈ کٔرِتھ۔ وۄنۍ کَرَن بہٕ اَتھ منٛز ٹھوٗل اَکھ ایڈ۔ ٹھوٗل چھُ اوپشنَل۔ بیٚیہِ کَرٕ بہٕ اَتھ منٛز نوٗن ایڈ، پنٛنہِ ٹیسٹ اکارڈِنٛگ چھُ نوٗن ایڈ کَرُن۔ وۄنۍ رَلاوکھ یِم سٲری چیٖز بہٕ اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ تھاووکھ لگ بگ 4 گھنٹَن تام تھاووکھ یہِ یِتھَے کٔنۍ۔ وۄنۍ تَمہِ چھِ گَنٛڈٕ نِمٕتۍ، بیٚیہِ ٹماٹر، بیٚیہِ چھِ شِملہ مرژٕوانٛگَن یَتھ طریٖقَس منٛز ژَٹٕنۍ۔ یِم تہِ کَروکھ میرِنیٹ۔ یِمَن تہِ ترٛاوو أسۍ سٲری مصالہٕ، یہِ گَرَس منٛز مصالہٕ چھُ آسان۔ مرژٕوانٛگَن چھُ، نوٗن ترٛاوو اَتھ منٛز، نوٗن ترٛاوو تھوڑا کَمٕے پَہمَتھ، مرژٕوانٛگَن تہِ کَمٕے، تِکیٛازِ آلریڈی ترٛٲے مےٚ یَتھ منٛز سٮ۪ٹھاہ مرژٕوانٛگَن۔ بٲدیان پاوڈر 1 چمچہٕ، بیٚیہِ زامُت دۄد، بیٚیہِ لیٚدٕر، تہٕ تھاوو یہِ تہِ لگ بگ أڑِس گھنٹَس تام۔ میرِنیٹ گوٚو یہِ ماز اَصٕل پٲٹھۍ۔ وۄنۍ کَرون یہِ پرٛیشَر أکِس لۄکٹِس کُکرَس منٛز ایڈ، تاکہِ اَتھ دِمو سٹیٖم، یہِ گوٚژھ سٮ۪نُن۔ اَتھ منٛز یہِ رَس ییٚلہِ نیرِ اَتھ تھوڑا، پَتہٕ چھُ اَتھ تھاوُن ٹھانٛڈ بنٛد۔ دِموس اَکھ زٕ سٹیٖم چھِ اَتھ دِنۍ۔ یَپٲرۍ نیوٗ مےٚ تیٖل، تیٖل گرم گژھنہٕ پَتہٕ ترٛاوو اَتھ منٛز یُس میرِنیٹ کرنہٕ خٲطرٕ أسۍ یِم سبزی تھٲومٕژ، یِہوٚے ترٛاوو اَتھ منٛز گَنٛڈٕ، شِملہ مرژٕوانٛگَن، بیٚیہِ ٹماٹر۔ یِم کَروکھ یِم فرٛاے اَصٕل پٲٹھۍ۔ اَتھ تھاوو ہاے فٕلیم گیسَس۔ یِم ہیٚتِنۍ فرٛاے گژھٕنۍ۔ یَپٲرۍ وٕچھو، یہِ ماز چھا سیٚنیومُت کِنہٕ نہ۔ یُس کانتی خٲطرٕ چھُ، کَریو اَسہِ ریڈی۔ یہِ چھُ سیٚنیومُت اَصٕل۔ وۄنۍ کَرون أسۍ یہِ فرٛاے۔ تھوڑا گوٚژھ یہِ ٹٮ۪نڈَر ہیوٗ روزُن۔ ہاف فرٛاے کرنہٕ پَتہٕ یُس زَن چھُ، أسۍ ترٛاوو اَتھ منٛز یہِ ماز پیٖس۔ کَروکھ یِم اَصٕل پٲٹھۍ فرٛاے، گَنٛڈٕ تہِ تہٕ بیٚیہِ ماز پیٖس تہِ کَروکھ اَصٕل پٲٹھۍ فرٛاے۔ فاینٔلی یہِ گوٚو فرٛاے تہٕ وۄنۍ کَڑون أکِس پلیٹَس پٮ۪ٹھ نٮ۪بَر۔ کانتی چھِ واریاہ زیادٕ اَصٕل بَنیمٕژ۔ تُہۍ تہِ کٔرۍزیو ضروٗر ٹرٛاے۔ سٲنۍ چَنَل کٔرۍزیو سَبسکرٛایب۔ باقٕے اللہ حافظ۔